بوز، بوز۔ 3 سیکنڈن منٛز ہا چمے بہٕ۔ ہا؟ 3 سیکنڈن منٛز۔ 3۔ ہے، بِلے، یہِ کُس چھُ بِلے؟ 3 سیکنڈن، 3۔ بس۔ ہے، 20 سیکنڈ۔ آز کیٛاہ چھُ؟ چیوٚن۔ کۭتِس کالس؟ پتہٕ کیٛاہ میلٮ۪س؟ وَن ژٕ۔ 300 رۄپیہِ، 300 رۄپیہِ۔ 300، 300۔ چاے، چاے چھِ سٲری۔ چاے تہِ چھِ وُلٹہٕ۔ اے، چاے، چاے، ٹایم ہا گوٚو۔ أڑۍ لوٗکھ آسان دَپان، ییٚتہِ کیٛاہ نوٚوُے قٕصہ چلیو یہِ؟ ہے، یہِ چھِ کَلہٕ۔ بسم اللہ، پَکھ سا۔ کر، کر۔ بسم اللہ، پَکھ سا۔ شاباش۔ ییٚتٮ۪ن کوٚر اَسہِ گۄڈَے اٮ۪نٹَر چِل اینڈ گرِل۔ تَتٮ۪ن چھِ کباب تُلُن، رِستہٕ تُلُن۔ بس۔ ییٚتٮ۪ن وٲتۍ أسۍ نَوگام باے پاس۔ ییٚتٮ۪ن نیرو أسۍ دٔچھِنۍ، سۄنہٕ وارِ کِنۍ گژھو أسۍ۔ پَکھ سا لالا۔ دَپان بھیٖڑ چھِ تَتہِ واریاہ زیادٕ۔ وۄنۍ وٕچھو کۭژاہ بھیٖڑ آسہِ۔ اَسہِ گوٚژھ چیلینج گژھُن کُنہِ پٲٹھۍ۔ ٹریفک جام چھُ واریاہ۔ اَتھ کیٛاہ حِسابا کوٚرُکھ؟ جامہٕ بَلاے چھِ۔ گوٚو شام گوٚو، لایٹہٕ چھِ یَلَے۔ راتَس کیٛاہ رَش چھِ۔ ییٚتہِ تہِ چھِ شام ٹایمَن رَش زبردست۔ وٕنکیٚس تہِ چھِ شِکارٮ۪ن منٛز نَژان، بوٗزتھا؟ وٕنکیٚس تہِ چھِ نَژان۔ زَن چھِ عیٖد ییٚتہِ آز، چھُنہ؟ اَسہِ کوٚت چھُ گژھُن؟ ییٚتی ہا؟ کوٚتُے ہا؟ ییٚتی ہا؟ ہُتہِ حظ تھاوو بایکہٕ، ہُپٲرۍ ہا تھاوو؟ ہے، بایِک ہا تھاوو اَپٲرۍ، پَکہٕ۔ بسم اللہ۔ وَتھ سا۔ پَکھ، پَکھ، بہٕ روٗدُس دوٚرُے۔ وَلہ ہوٚت ہسا گژھو۔ دَپان یہِ ترٛووُن پوٗرٕ۔ نایٹ۔ مےٚ نایٹ۔ ہاں؟ وَلہ یوٚتھس، یا۔ تیٚلہِ یہِ ٹچ۔ کَرُن کٔژَن تیٚلہِ چھِنہ یہِ۔ اَتھ ہا لاگہٕ بہٕ لایٹ تہِ یورٕ، لایٹ تہِ لاگہٕ نہ بہٕ۔ دِژٕ گِمبل یوٗرۍ، گِمبل لاگو نہ۔ کِک نا۔ آز گوٚو تھاوُن برابر نِشاط گیٹہٕ نیٚبرٕ کنہِ ڈلس نِش چیلنج۔ آ۔ ٹھیٖک ہے گژھِ سُے۔ ہو۔ گٔے جمع۔ نِشاط گارڈنس نیٚبرٕ کنہِ۔ چیلنج گژھِ ییٚتی۔ یہِ چھُ تۄہہِ، تُہۍ کٔرِو چیلنج۔ البتہ تۄہہِ چھُو نہٕ پَے یَتھ منٛز کیٛاہ وَنو۔ اَسہِ چھِ پھیرانی آسان کشمیٖری فُڈ چیلنج کہِ طرفہٕ، أسۍ چھِ تھاوان یہِ چیلنج، فُڈ چیلنج۔ ییٚتہِ نَس ہیٚکہِ کینٛہہ تہِ ٲسِتھ، 1 2 3 4 5 6، أسۍ لگاوو ڈایِس، مگر بۄن ترٛاوو نہٕ أسۍ ڈایِس کینٛہہ۔ أسۍ لگاوو یِتھَے کٲٹھۍ گیلہٕ ہاوَس، یِتھ کٲٹھۍ گیلہٕ چھِ لگاوان تِتھَے کٲٹھۍ۔ ڈایِس اَکھ چھِ 1 2 3 4 5 6، شیٚیو منٛز چھُو تۄہہِ اَکھ چیٖز ییٚتٮ۪ن چُنُن۔ 1 یا 2 یا 3 یا 4 یا 5 یا 6۔ وَن سا تُہۍ کیٛاہ چُنِو؟ 5۔ 5 حظ؟ وۄنۍ چھُ وٕچھُن 5س پٮ۪ٹھ کیٛاہ آو۔ کیٛازِ؟ کیٛازِ کہِ یَتھ منٛز چھِ اَسہِ ہر ہر قٕسمٕچ آسان، کیل چھِ، بٔرگر چھِ، یِتھَے کٲٹھۍ چھِ ریَل جوٗس چھِ۔ وۄنۍ چھِ ییٚمِس وٕچھُن قٕسمَتَس منٛز کیٛاہ آو۔ 5۔ ہاں؟ اَتھ منٛز چھِ اَسہِ تھوٚومُت SM۔ Okay. کیٛاہ چھِ؟ مگر یہِ چھُنہٕ تۄہہِ پَیی SM کیٛاہ چھِ۔ ہاں؟ کانٛہہ ہیٚکیٛاہ ؤنِتھ SM کیٛاہ چھِ؟ Short form. ہاں؟ تُہۍ ہیٚکوا ؤنِتھ SM کیٛاہ چھِ؟ یِم نہ حظ ٲسۍ نہٕ تَمہِ دۄہ سکوٗلٕے گٔمٕتۍ۔ یِم نہ ٲسۍ نہٕ تَمہِ دۄہ سکوٗلٕے گٔمٕتۍ۔ رَٹ سا۔ تھاو ژٕ یَتھ کیُتھ۔ کانٛہہ ہیٚکیٛاہ ؤنِتھ SM کیٛاہ چھِ؟ سُہ چھُ مگر برٛیک۔ SM یُس چھُ نا، سُہ چھُ برٛیک گوٚمُت۔ کیٛاہ چھُ گوٚمُت؟ وۄنۍ؟ 5 نمبر۔ تبدیٖل ہٮ۪کو أسۍ کٔرِتھ؟ ہاں؟ 5 چھا گوٚمُت برٛیک؟ SM اوس اَسہِ سموس، کیٛاہ اوس؟ سُہ چھُ گوٚمُت برٛیک۔ کیٛاہ چھُ گوٚمُت؟ برٛیک گوٚمُت۔ اَدٕ چینج کرو، نہ، چینج چھُنہٕ کَرُن کینٛہہ، یِہوٚے چھُ کھیوٚن۔ تَتھ سۭتۍ۔ تُل سا تُل۔ ییٚمِس چھِ سموس، کیٛاہ چھُس؟ وَن سا، اَتھ کوٗتاہ ٹایم دِکھ ژٕ؟ اَتھ ہیٚکہِ آسُن چٹنیا وٹنیا کینٛہہ۔ نہ، یِتھَے کٲٹھۍ چھُ کھیوٚن۔ گۄڈٕ بوز میٛٲنۍ کَتھ، ژٕ چھُکھ اَمہِ کھۄتہٕ زیادٕ کھٮ۪وان، ییٚمہِ کھۄتہٕ زیادٕ چٮ۪وان۔ مگر یہِ چھُ اَکھ فن آسان۔ ٹھیٖک۔ ژےٚ نہ گژھی اَمہِ سۭتۍ کینٛہہ، یہِ واتی ژےٚ أکِس کوٗنَس۔ بِلکُل۔ مگر اَکھ چیٖز، ییٖژاہ ہن چھِ کہِ اَسہِ چھُ ہاوُن کہِ ماے محبت چھُ اَکھ بوٚڑ اَکھ چیٖز۔ بِلکُل۔ باقٕے ما گژھی ژےٚ اَمہِ سۭتۍ کِہیٖنۍ۔ نہ حظ، کِہیٖنۍ حظ۔ چھا کِنہٕ نہ؟ رۄپیَن 10 ہُنٛد چھُ یہِ مسلہٕ۔ بِلکُل۔ تۄہہِ چھُو حظ میٛٲنۍ کَتھ تَران؟ البتہ یَتھ منٛز کٔرِو تُہۍ فُڈ چیلنج، أسۍ چھِ تھاوٲنی، مگر ییٚتہِ نَس گژھِ نہٕ زیادٕ لانٛگ گژھِ نہٕ ییٚتہِ کینٛہہ۔ وَن سا کوٗتاہ ٹایم دِکھ ژٕ؟ 1 مِنٹ۔ 1 مِنٹ گوٚو واریاہ۔ 50 سیکنڈ۔ سُہ تہِ گوٚو واریاہ۔ 40 سیکنڈ۔ سُہ تہِ گوٚو واریاہ۔ بس، تَمہِ پَتہٕ گژھِ نہٕ کِہیٖنۍ۔ وَن سا کوٗتاہ ٹایم گوٚژھ آسُن؟ 50 سیکنڈ۔ ہاں؟ 20 سیکنڈ۔ ژٕ دِکھا کٔرِتھ 20 سیکنڈن؟ ژٕ دِکھا کٔرِتھ 20 سیکنڈن؟ جیٚنوَن ٹایمن۔ 20 سیکنڈ چھا؟ اچھا، 20 سیکنڈ۔ کُس؟ 20 سیکنڈ۔ ووٚنُے۔ ژٕ ہٮ۪کھا تبدیٖل ہٮ۪کھا ژٕ کٔرِتھ؟ مطلب؟ مطلب، یہِ چھا وَنان 20 منٛز؟ یہِ کَرٕ 20 منٛز۔ 30 منٛز گژھِ ٹھیٖک، 30 چھُ ٹھیٖک۔ اَکھ گوٚو کھیوٚن توتہِ اِنسان سٕے پٮ۪ٹھ، بیٛاکھ گوٚو۔ اَکھ چیٖز، 30 سیکنڈ چھِ ٹھیٖک۔ ژٕ کَرَکھ 30 منٛز ٹرٛاے۔ اگر ژٕ 30 منٛز یہِ کَمپٕلیٖٹ کَرَکھ نا، یہِ چھِ 10 رۄپیہِ سَموس۔ ٹھیٖک۔ اِنٹوٗ دِمو ژےٚ أسۍ 10 کٔرِتھ۔ ٹھیٖک۔ یعنی 100 رُپیٖز دِمو ژےٚ أسۍ پرٛایز۔ چلو، سُہ تہِ گوٚو واریاہ۔ چھا ٹھیٖک چھا؟ چلو، فیضان صٲب۔ 30 سیکنڈ چھا اَصٕل ٹایم؟ کیٛاہ برابر۔ مگر یہِ چھُ ٲسہٕ منٛز کَرُن 30 سیکنڈن منٛز۔ ناو کیٛاہ چھُو تۄہہِ؟ لٔکیٖر بنٛد حظ۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو؟ أسۍ حظ نِشاط پٮ۪ٹھ۔ تُہۍ کیٛاہ کٲم چھِو کَران؟ موٚزوٗرۍ حظ کَران۔ موٚزوٗرۍ۔ نصیحت اَکھ چھِ کَرٕنۍ۔ نصیحت اَکھ۔ کٔرِوا؟ ؤنِو سا۔ نصیحت اَکھ چھِ کَرٕنۍ کیٚنٛہہ۔ کَتھ مُتعلِق؟ کُنہِ تہِ مُتعلِق۔ نصیحت اَکھ چھا کَرٕنۍ؟ نصیحت چھِ میٛٲنۍ یہِ کہِ کٲشرِس عوامَس۔ صحیح۔ کٔشیٖرِ ہُنٛد ناو چھُ وُنہِ تہِ اِنشاء اللہ روشَن نیٚبرِمٮ۪ن مُلکَن منٛز۔ صحیح۔ میٛٲنۍ گُزٲرِش چھِ تمام کٲشرٮ۪ن، چاہے سُہ لۄکُٹ بِزنِس مین چھُ یا بوٚڑ بِزنِس مین یا لیبر چھُ۔ صحیح۔ ایٖماندٲری کٔرِو، ٹوٗرِسٹَن سۭتۍ پٔکِو اَصٕل پٲٹھۍ۔ بِہیو کٔرِو اَصٕل۔ صحیح۔ یہِ چھُو روزگار ہمیشہِ کے لیے، یہِ گژھِ نہٕ زٕہٕنۍ اِنشاءاللہ ختم کینٛہہ۔ مگر رٲچھ کَرٕنۍ چھِ، رب چھِ کَران برکت۔ صحیح۔ رٲچھ چھِ کَرٕنۍ اَسہِ کٲشرٮ۪ن۔ صحیح۔ میٛٲنۍ گُزٲرِش تمام ہوٹل والٮ۪ن، ٹرٛیڈ والٮ۪ن، دُکاندارَن، بِزنِس مینَن، ٹرٛیول والٮ۪ن، ٹوٗرِسٹَس کٔرِو ریسپیکٹ، ٹوٗرِسٹَس دِیِو عزت، بیٚیہِ یِمَن سۭتۍ پٔکِو طریٖقہٕ سان، اَصٕل پٲٹھۍ، ریٹ جٮ۪نوَن، کَتھ جٮ۪نوَن، اَصٕل پٲٹھۍ پیار محبت، تاکہِ یہِ روزِ روزگار چالوٗ ہمیشہِ کے لیے۔ چلو، رِزق چھُ بٕتھِ کَنہِ، 30 سیکنڈ چھُ ٹوٹل ٹایم۔ بسم اللہ، پَکھ سا۔ شاباش۔ 30 سیکنڈ چھِ۔ نٮ۪نٛگلاوُن تہِ چھِ، سِویلو چھِ کَرُن۔ ٹراے چھِ کَرٕنۍ، ییٚتنَس تُہٕنٛدِ بایو ووٚن ییٚتنَس 30 سیکنڈ۔ 12 سیکنڈ گٔے۔ ژٕ کر کنٹِنیوٗ، ژٕ کر کنٹِنیوٗ، بہٕ وٕچھِ ژٕ کوٗتاہ ٹایم دِکھ۔ یہِ رَٹو نہ حظ أتھی أسۍ۔ أسۍ وٕچھو یہِ کوٗتاہ ٹایم دِیہِ۔ بہٕ وٕچھٕ نا ژٕ کوٗتاہ ٹایم دِکھ۔ أمۍ ووٚن نا 1 مِنَٹ، ژےٚ ووٚنُتھ نا 1 مِنَٹ، بہٕ وٕچھٕ نا ژٕ کَرکھا تَتھ منٛز۔ کھیو، کھیو، کھیو۔ 1 مِنَٹ گوٚو أمۍ سُنٛد، ہا؟ یی چھِ وَنان، أسۍ چھِ وَنان چیلنج کَرُن۔ تُہُنٛد ناو؟ محمد اکرم۔ تُہۍ کَتہِ چھِو بَسان؟ سودا کدل۔ تُہۍ کیٛاہ کٲم چھِو کَران؟ مِستٔرۍ کٲم۔ یور کیٛاہ کَرنہِ ٲسۍ پیٚمٕتۍ؟ چیلنج کَرنہِ۔ نصیحت اَکھ چھِ کَرٕنۍ۔ وَن سا۔ نصیحت اَکھ چھِ کَرٕنۍ۔ کیٛاہ نصیحت کَرو؟ کانٛہہ تہِ یہِ ژےٚ خۄش گژھی۔ کیٛاہ نصیحت؟ ڈرٛگٕس چھِ وٕنکیٚس پیٖکَس پٮ۪ٹھ۔ لوٗکھ چٮ۪وان، سٲنی بٲے، تَتھ مُتعلِق ؤنۍتو کینٛہہ۔ کیٛازِ چھِ ڈرٛگٕس کُس زیادٕ؟ أکیٛاہ آسان ہُتٮ۪تھ پانٛژھ شےٚ بِہِتھ لَرِ۔ سُہ چھُ بنٛد کَرُن۔ وۄنۍ کیٛاہ چھُ کَرُن؟ کُس کَرِ بنٛد؟ سُہ ہیٚکہِ پُلیٖس بنٛد کٔرِتھ۔ پُلیٖس کَتہِ کَرِ؟ اگر ژٕے وَنکھ ییٚتی گۄڈٕ ژےٚ مار۔ ڈرٛگٕس وول دی، سُہ ما آسہِ پنٛنٮ۪ن ییٚتِکۍ زِٹھۍ گٔژھۍ کَرٕنۍ بنٛد۔ مگر تِم چھِ تنخواہ رَٹان، چھِنہ؟ آ۔ چلو، تُہۍ کٔرِو یَتھ منٛز چیلنج۔ وَن سا، ژٕ کیٛاہ نمبر رَٹَکھ؟ 1، 2، 3، 4، 5، 6۔ 3۔ 3۔ وۄنۍ چھُ وٕچھُن 3 کیٛاہ چھِ۔ تۄہہِ چھُوا آز تام چیلنج کوٚرمُت زانٛہہ؟ نہ، نہ۔ کِہیٖنۍ نہٕ۔ بینانا۔ ترٛیٚیِم چھِ بینانا۔ تِم چھِ زٕ۔ کوٗتاہ؟ زٕ۔ ترٛالُک چھُ نفر اکھ۔ فیضان صٲب، ترٛالُک چھُ نفر اکھ۔ 30 سیکنڈن کھیٚیہِ تٔمۍ زٕ کیلہٕ۔ ژٕ کۭتِس کالس کھٮ۪کھ؟ وۄنۍ کوٗتاہ گوٚژھ ٹایم وَسُن؟ 30 سیکنڈن؟ زٕ کیلہٕ۔ 30۔ 30 زٕ۔ ٹایم کوٗتاہ گوٚژھ وَسُن؟ 21 سیکنڈ والو أسۍ۔ 12 سیکنڈ۔ 12 چھِ ژےٚ زٕ کھیٚنۍ۔ اگر ژٕ 12 سیکنڈن زٕ کیلہٕ کھٮ۪کھ، 200 دِموے ژےٚ أسۍ۔ پَکھ سا۔ بسم اللہ، پَکھ سا۔ شاباش۔ یِم کر کہانی، کہانی، کہانی۔ وۄنۍ کرو أسۍ، زیوٗن تہٕ ژےٚ۔ وۄنۍ سا کرو أسۍ بیٛاکھ چیٖز کٲم۔ ژےٚ دِموے 100، أمِس دِمو 100۔ کینٛہہ چھُنہٕ پرواے، سہلٕے چھُ۔ ٹھیٖک چھا؟ آ، ٹھیٖک۔ چلو، یِم چھِ اَسہِ بٲے زٕ، مےٚ چھُ باسان مُشکِلٕے چھُ کشمیٖرَس منٛز کانٛہہ سیکنڈ پھٕٹراوُن۔ مےٚ باسان مُشکِلٕے چھُ۔ کِنہٕ ہیٚکہِ کانٛہہ کٔرِتھ؟ ییٚتہِ نَس ہیٚکیا کانٛہہ کٔرِتھ؟ 11 سیکنڈن مُشکِلٕے چھُ۔ ییٚمۍ پھٕٹرو نا 11 ریکارڈ۔ مُشکِلٕے چھُ، مُشکِلٕے۔ فیضان صٲب، ترٛالٕکۍ کوٚر 30۔ تُہۍ کَتِکۍ چھِو؟ تُہۍ کَتِکۍ؟ سٲدٕ کدل بسان، سایدٕ کدل۔ سٲدٕ کدل 12۔ تُہۍ کَتِکۍ چھِو؟ تَتہِ ژورِ روزان۔ 11۔ گوٚو اگر أسۍ کانٛہہ 10 دی کٔرِتھ، تٔمِس دِمو أسۍ 500۔ کینٛہہ چھُنہٕ پرواے۔ مگر چھا ٹھیٖک چھا؟ یہِ کیٛاہ، یہِ کَرِ 10۔ یہِ گوٚو یِمن پرٛایز۔ گژھِ نہٕ تۄہہِ 100 100 کِہیٖنۍ۔ 100 100 گژھِ نہٕ تۄہہِ کِہیٖنۍ۔ البتہ یہِ چھِ اکھ کیٛاہ؟ چیلنج، چیلنج۔ تۄہہِ میکس منٛز۔ چلو شُکریہ۔ نیٖرِو سا خۄدایَس حوالہٕ۔ گٔیِو تُہۍ یَلہٕ۔ وَل سا بیٛاکھ۔ بیٛاکھ کُس اوس؟ تۄہہِ ہا، ژےٚ وَن یہِ۔ پَکھ سا فیضان صٲب۔ ییٚتٮ۪ن چھِ اَسہِ بیٚیہِ۔ تُہۍ زٕ۔ تُہُنٛد ناو؟ تُہُنٛد ناو؟ یوسف حسین۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو؟ سادا کدل۔ فون کُس اوس اَسہِ کَران؟ فون اوسُس بٕے کَران۔ تُہۍ ٲسِو کَران؟ وَن سا، تُہۍ کٔرِو چیلنج، کیٛاہ چیلنج کٔرِو تُہۍ؟ ترٛیٚیِم تہِ مۄکلیو اَسہِ۔ ترٛےٚ تہِ مۄکلیو، شےٚ تہِ مۄکلیو۔ نہ، زٕ تہِ مۄکلیو۔ آ، زٕ۔ اَکھ، ژور، شےٚ۔ آ، شےٚ تہِ گوٚو۔ اَکھ تہٕ ژور۔ کیٛاہ صٲب؟ ییٚتہِ نہ چھِ اَکھ تہٕ ژور۔ ییٚتہِ نہ چھِ اَکھ تہٕ ژور۔ یعنی گۄڈٕنیُک نمبر، بیٚیہِ ژوٗرِم نمبر۔ تۄہہِ چھو نہٕ پَیی گۄڈٕنِکِس پٮ۪ٹھ تہٕ ژوٗرِمِس پٮ۪ٹھ کیٛاہ چھُ۔ وۄنۍ چھُ تۄہہِ رَٹُن، یا تہِ چھُ گۄڈٕنیُک رَٹُن، یا تہِ چھُ ژوٗرِم رَٹُن۔ وَن سا کیٛاہ رَٹُن ژےٚ؟ گۄڈٕنیُک۔ گۄڈٕنیُک۔ ییٚمۍ روٚٹ گۄڈٕنیُک۔ دَدان صٲب، ییٚمۍ روٚٹ گۄڈٕنیُک ٹوٗل۔ اَکھ ٹوٗل ٹوٹل۔ اَکوے ٹوٗل۔ اَکوے۔ وۄنۍ تھاوو سا۔ مایِک تھاو تہٕ برونٛٹھ پَہَم۔ 7 سیکنڈ۔ کتھ ڈولا؟ وَن سا۔ اَکھ ٹوٗل۔ اَکوے۔ اَکوے ٹوٗل۔ آ۔ یَتھ چھِ 7 سیکنڈ۔ کوٗتاہ چھِ؟ نہ، یِتھ پٲٹھۍ أمِس کوٗشِش کٔرۍ۔ یہِ چھِ سیٖتھ، کیٛاہ چھِ؟ وَن سا کوٗتاہ ٹایم دِکھ ژٕ؟ 10 سیکنڈ۔ 7 سیکنڈ چھےٚ ٹوٹل۔ 7 چھا؟ ژےٚ چھی قٕسمت، ژےٚ روٚٹُتھ گۄڈٕنیُک۔ گۄڈٕنِکِس پٮ۪ٹھ اوس اَسہِ تھوٚمُت ٹھوٗل۔ وَن سا۔ 7 سیکنڈ چھا ٹوٹل؟ 7 چھِ ٹوٹل۔ کٔرِو۔ ٹراے کرو۔ 7 منٛز کرِ اَسہِ کانٛہہ؟ 7 منٛز کریا کانٛہہ؟ ہاں؟ اگر ژےٚ 7 منٛز کوٚرُتھ نا یہِ، ژےٚ دِمو أسۍ 150 رۄپیہِ۔ پانے سون ناو، وُنہِ چھِنہٕ پھٕٹراوُن کینٛہہ۔ سٹارٹ کرو أسۍ؟ سٹارٹ۔ بسم اللہ، پَکھ سا، کر، کر۔ مۄکلیو۔ وَلہ بیٛاکھ، 7 سیکنڈن کریا کانٛہہ ٹھوٗل؟ اَکھ مِنٹ۔ 7 کریا کانٛہہ؟ 7 سیکنڈن؟ 7 سیکنڈ چھُ آلریڈی گوٚمُت یہِ۔ یہِ چھُ گوٚمُت آلریڈی۔ تَوَے۔ کریا کانٛہہ؟ ژٕ کر سا۔ وَلہٕ سا۔ اَتہِ ہُریو وۄنۍ لاسٹ۔ یہِ چھُ برگر۔ آ، اَتہِ ہُریو وۄنۍ، کیٛازِ اَتہِ ہُریو وۄنۍ یِہوٚے یوت۔ بیٚیہِ کُس چھُ؟ کیٛاہ؟ کِہیٖنۍ نہٕ۔ سُے ہا۔ پانٛژٕے وَنے نا أسۍ کَرو۔ بوز یارا، اَتہِ ہُریو وۄنۍ برگر، کیٛاہ ہُریو؟ وَن سا کوٗتاہ ٹایم دِکھ ژٕ؟ تَتھ کوٗتاہ چھُ مِنِمم؟ ژٕ وَن ژٕ کوٗتاہ دِکھ؟ کر یَتھ اَتھ۔ رَٹ یہِ۔ 10 سیکنڈ۔ 10 سیکنڈ۔ بس۔ یَتھ۔ 15 سیکنڈ۔ وَن سا۔ 15 سیکنڈ۔ بس۔ 15۔ 20 ہا؟ 20 نہٕ کینٛہہ۔ بوز، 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 20 نہٕ کینٛہہ۔ ہے، بوز، 20 نہٕ کینٛہہ۔ 40، 40، 40 سیکنڈ، 40 سیکنڈ۔ 40 سیکنڈ۔ 40 سیکنڈ۔ یِم چھِ وَنان 20، 25۔ ژےٚ دِیے 40، کوٗتاہ؟ 40۔ مُمکِن چھُ ژےٚ ما دِمو أسۍ بیٚیہِ۔ تَمہِ پَتہٕ، گۄڈٕ وٕچھو أسۍ۔ 40 سیکنڈ دِتۍ ژےٚ۔ ٹھیٖک چھا؟ یہِ چھِ یِوان 45۔ 40 ہا؟ 40۔ 40۔ بابا، 40۔ پَکھ سا۔ بسم اللہ، پَکھ سا۔ کر، کر کنٹِنیوٗ، کر کنٹِنیوٗ۔ بہٕ وٕچھِ کوٗتاہ ٹایم تہِ۔ بہٕ وٕچھِ کوٗتاہ ٹایم تہِ۔ کر کنٹِنیوٗ، کر کنٹِنیوٗ۔ اَتہِ کیٛاہ ؤنِو وۄنۍ؟ دَپان أسۍ تہِ کَرو۔ اَتہِ چھِنہٕ کِہیٖنۍ۔ اَتہِ کیٛاہ چھِ؟ پَکھ سا۔ کشمیٖری فُڈ چیلنج کہِ طرفہٕ وٲتۍ أسۍ نِشاط۔ گاڈن نہٕ کینٛہہ، گاڈنن ہٕنٛز گٔے وۄنۍ اَسہِ تسلٕے۔ ژےٚ آیہِ میٛٲنۍ کَتھ سمجھ؟ کیٛازِ؟ گۄڈٕنٮ۪تھٕے ٹِکٹہٕ، یہِ تہِ بنووُکھ وۄنۍ سوٗدٕر کار۔ ییٚتے نیران کٔشیٖرِ منٛز سورُے، بجلی تہِ، جنگلات تہِ، سورُے ییٚتے۔ توتہِ اَسے لار۔ چلو، تُہۍ کٔرِو چیلنج۔ ناو کیٛاہ چھُے؟ ناصر۔ بسان کَتہِ چھُکھ؟ ناصر حظ۔ بسان کَتہِ چھُکھ؟ کۄپوارہ۔ ژٕ کیٛاہ کَرنہِ اوسُکھ یور آمُت؟ یور حظ اوس آمُت، یور حظ نِشاط۔ گاڈن، گاڈن۔ اہن حظ۔ وۄنۍ گژھٕ گرٕ کِنہٕ ییٚتے بیٚہہ؟ گرے حظ۔ ییٚتہِ پٮ۪ٹھ کۄپوور وٕنکیٚس گاڑِ منٛز۔ چلو، ژٕ چھُکھ پران وران کِنہٕ کینٛہہ کٲم کران؟ اَسہِ حظ ترٛوومُت پَرُن 11تھس منٛز۔ پَرُن ترٛووُتھ ژےٚ، وٕنکیٚس کینٛہہ کٲم کران؟ بیکری کٲم حظ۔ نصیحت اکھ چھِ کرٕنۍ۔ اہن حظ۔ نصیحت اکھ چھِ کرٕنۍ۔ کیٛاہ نصیحت حظ؟ کانٛہہ تہِ یہِ ژےٚ خۄش گژھی۔ وۄنۍ بہٕ کرا نصیحت، ڈرگ چھُنہٕ کرُن کِہیٖنۍ۔ أسۍ حظ چھِنہٕ، مےٚ نہ حظ چھُنہٕ یودُے۔ نہ، بہٕ چھُس دَپان ڈرگ چھُنہٕ کرُن کِہیٖنۍ کٲنٛسہِ تہِ، مطلب کٲنٛسہِ تہِ۔ ضروٗری۔ چھا؟ ٹھیٖک چھا؟ سُہ چھا اصل نصیحت؟ ہاں؟ سانہِ خٲطرٕ نہٕ سُہ ضروٗری کِہیٖنۍ زیادٕ ڈرگس کَرُن۔ بہٕ چھُس تی وَنان، سُہ چھا ٹھیٖک نصیحت؟ اہن حظ۔ چلو۔ فیضان صٲب، ییٚتٮ۪تھ کَر یہِ چیلنج۔ ژےٚ چھِ پَے چیلنجَس منٛز کیٛاہ چھُ وٕنکیٚس؟ کیٛاہ حظ؟ ژےٚ چانہِ حساب کیٛاہ آسہِ؟ برگر۔ برگر۔ ریئل جوٗس چھُ۔ چیرس اکھ، چیرس اکھ۔ چیرس، چیرس، چیرس اکھ۔ ہے، چیرس کٔرِوا؟ یہِ تہِ چھُ مِکسٕڈ۔ مِکسٕڈ، یعنی یَتھ منٛز چھِ واریاہ، یِم چھِ وَنان ییٖتیٛاہ آیٹم چھِ یَتھ منٛز۔ پَتہٕ چھِنہٕ اَسہِ پَے کیٛاہ چھِ، کیٛاہ نہٕ چھِ۔ یہِ مُضِر چھا، کیٛاہ چھا، پننہِ مرضی پٮ۪ٹھ چھِ کَرُن۔ وٕنیُک تام یِمو تہِ ییٚتٮ۪تھ چیلنج کوٚر، ہر کانٛہہ کَران پننہِ مرضی پٮ۪ٹھ۔ بالِنٛگ گژھِ نا سٲری؟ شوٗرمہٕ اوس کانٛہہ؟ ٹایم یی کَتھ سَمٕجھ؟ وَن سا کوٗتاہ ٹایم دِکھ ژٕ؟ اَتھ کیٛاہ چھِ سٲرۍ، سٲرۍ۔ گۄڈٕ وٕچھو نا۔ نہ، گۄڈٕ وَنہِ، گۄڈٕ وَنہِ۔ وَن۔ کوٗتاہ ٹایم دِ؟ ہاں؟ 3 مِنَٹ۔ 2 مِنٹَن۔ دَپان 3 مِنَٹ۔ 3 مِنَٹ چھا ٹھیٖک ٹایم یَتھ؟ 2 مِنَٹ۔ 2 مِنَٹ۔ بیٚیہِ؟ بیٚیہِ؟ تَمہِ بۄن، 1 مِنَٹ بۄن۔ 2 مِنَٹ حظ چھِ۔ 2 مِنٹَن منٛز۔ بیٚیہِ ؤنِو، بیٚیہِ ؤنِو۔ 2 مِنَٹ، بیٚیہِ؟ تَمہِ بۄن ہا، تَمہِ بۄن۔ ہے، مِنَٹ بۄن۔ 1:50، 1:50، 1:50۔ یہِ چھُ وَنان 50 سیکنڈ۔ سٲری 50۔ 1:50، 1:50۔ وۄنۍ بوٗزِو میون، بوٗزِو۔ ہے، بوٗزِو میون۔ اکھ مِنٹ، اکھ مِنٹ۔ بوز، بوز۔ 3 سیکنڈن منٛز ہا چمے بہٕ۔ ہاں؟ 3 سیکنڈن منٛز۔ 3؟ ہے، بِلے، یہِ کُس بِلے؟ 3 سیکنڈن، 3۔ بس۔ ہے، بوٗز سا کیٛاہ کَرو؟ اَز کیٛاہ چھُ؟ چیوٚن۔ کۭتِس کالَس؟ پَتہٕ کیٛاہ میلٮ۪س؟ وَن ژٕ۔ 300 رۄپیہِ، 300 رۄپیہِ۔ 300، 300۔ شاباش، شاباش۔ 40 سیکنڈن منٛز۔ یَتھ چھِ 23 سیکنڈ۔ آ، 23 سیکنڈ۔ یَتھ چھِ اَسہِ آلریڈی، اَکھ مِنٹ، اَکھ مِنٹ، گۄڈٕ بوز۔ یہِ چھُنہٕ میون ٹایم کینٛہہ۔ یہِ چھُکھ آلریڈی کوٚرمُت 53 سیکنڈن۔ اَسہِ ووت تٔمۍ سُنٛدُے ٹایم۔ تُہۍ ہیٚکِو ویٖڈیو وٕچھِتھ۔ تۄہہِ مےٚ قسم۔ اچھا۔ میون اِرادٕ اوس یہِ 20 سیکنڈ، مگر 20 گژھِ نہٕ یہِ کینٛہہ۔ سِلایس ہیٚکہِ، مطلب، یہِ ہیٚکہِ اَکہِ حِساب گٔژھِتھ، مگر کَرَن وٲلِس خٲطرٕ۔ سِلایس چھِ تھاوان 22 سیکنڈ، مگر یَتھ تھوٚو اَسہِ کوٗتاہ؟ یَتھ بَڑٲے مےٚ 3 سیکنڈ، کیٛازِ ییٚمہِ حِساب تۄہہِ ووٚنوُ نا مِنٹَن منٛز، 3 مِنٹ، 2 مِنٹ، تَمہِ حِساب تھٲے مےٚ 23 سیکنڈ، بہٕ آوُس بیٚیہِ پنٛنِس پٮ۪ٹھ۔ البتہ کَرُن چھُ ییٚمِس، کَرُن چھُ مگر ییٚمِس۔ کَرُن چھُ ییٚمِس۔ چیلنج چھُ کَرُن ییٚمِس۔ کَر کَتھ 53 کَر کَتھ؟ کِنہٕ چاے چھِ ترٛاوُن؟ کیٛاہ؟ بہٕ چھُم 22 سیکنڈ۔ لوتا یارا۔ بہٕ چھُم 22 سیکنڈ۔ ژٕ کَر کَتھ؟ یہِ چھُ وَنان بٕے کَرٕ، گۄڈٕ بوز مےٚ کَتھ۔ تَتھ چھا ٹایم؟ یوٗت نہ چھُ آسان وٕچھُن۔ وٕنہِ کیٛاہ، وٕنہِ کیٛاہ؟ ہے، ٹایم تھاوو نا، ٹایم۔ پَکھ، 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 کَر۔ وَن سا چاچا، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ دٔلیٖل گٔے؟ بس ہا کِہیٖنۍ نہ، ٹھیٖک ہا۔ چو۔ اَتھ کیٛاہ اوس کَرُن؟ یُتُے اوس کَرُن، اوس نا؟ چلو۔ بس سا فیضان صٲب۔ وۄنۍ کٔژ سیکنڈ گٔے؟ اَتھ 3 سیکنڈ ٲسۍ ٹھیٖک۔ بوز نا۔ برابر گوٚو ٹایم؟ آ، ٹایم کَتہِ گوٚو برابر؟ اَدٕ کَمٕے۔ زیادٕ۔ 34 سیکنڈ۔ ہاں؟ 34 چوٗ۔ بیٚیہِ چھِ یَتھ منٛز واریاہ۔ یَتھ منٛز چھِ بیٚیہِ واریاہ۔ فیضان صٲب، یَتھ چھِ، یُس اَسہِ دی نا یہِ کٔرِتھ، 23 سیکنڈ ٹوٹل، 53۔ نَتہٕ اوس اَسہِ مےٚ دوٚپمُت 20 سیکنڈ گوٚژھ یہِ گژھُن چَنہٕ وٲلِس خٲطرٕ۔ یہِ چھُنا 21 لیٖٹر آسان یَتھ منٛز۔ تٔمِس دِمو أسۍ، ییٚمِس تھایے اَسہِ 300، 300 تہِ کینٛہہ 500۔ تۄہہِ مےٚ قسم۔ اوکے، thanks to all, شُکریہ۔ چلو۔ آ، بس ییٚتی۔ چلو، thank you, brother. پٔکِو۔ وۄنۍ گوٚو ژَلُن گَرٕ، بھیٖڑ تہِ گٔے ختم۔